Dear students and viewers, السلام علیکم۔ Welcome to our YouTube channel Education Enclave. آز کرو أسۍ بیٛاکھ important video debate, that is emotional characteristics of adolescence stage. یعنی یُس ہسا یہِ ایڈولِسٮ۪نس سٹیج چھِ، اَمہِ چہِ وٕچھو أسۍ اَتھ بچن یا بچن منٛز، یِمن ہٕنٛز وٲنٛس چھِ آسان 12 پٮ۪ٹھ 18 یا ٹیٖن ایج 20س تام تہِ چھِ آسان، کہِ أسۍ وٕچھو یِمن منٛز کم کم اِموشنل چینجز چھِ یا اِموشنل کیریکٹرسٹکس چھِ۔ تہٕ مگر یِم ایکسپلین کرنہٕ برونٛہہ، اگر یہِ وُنہِ تہِ کٲنٛسہِ سبسکرایب آسہِ کران، یہِ ٲسۍزیو سبسکرایب تہِ کران، شیئر تہِ کران۔ ییٖتِس کالس سیلبس درٛاو نہٕ کِہیٖنۍ، پرٛٲنسٕے پیٹرنس پٮ۪ٹھ چھِ أسۍ پکان، سٹیپ باے سٹیپ، سسٹمیٹک چھِ أسۍ پکان اتھ منٛز، کہِ تاکہِ تۄہہِ گوٚژھوٕ فٲیدٕ میلُن۔ تہٕ أسۍ وٕچھو، یۄس یہِ ایڈولِسٮ۪نس ایج چھِ، یہِ چھِ تۄہہِ پَیی، یہِ ہسا چھِ سٹرٛس واجٮ۪ن ایج، سٹرین واجٮ۪ن age, remarkable age, revolutionary age تہٕ کروشل ایج یِوان یِمو سٹیجو منٛز ماننہٕ۔ تیٚلہِ وَنو، ایڈولِسٮ۪نس یۄس چھِ، یہِ ہسا چھِ اکھ ایج کمِچ؟ اِموشنل اپ ہیولزن ہٕنٛز۔ یعنی کہِ adolescence is an age of emotional upheavals. So there is no mental peace, calm and quiet for the adolescent and no serenity of mind for him. گوٚو تیٚلہِ وَنو، یَتھ منٛز ہسا چھِ فِزالجِکل چینج تہِ یِوان، سایکالجِکل چینج تہِ یِوان۔ اَتھ منٛز یُس تہِ یہِ لٔڑکہٕ تہٕ لٔڑکی آسہِ، أمِس چھِنہٕ مٮ۪نٹل پیٖس آسان کِہیٖنۍ، یہِ چھِنہٕ کامنٮ۪س ہاوان تیوٗت کِہیٖنۍ۔ کویِٹ یُس چھُ، مطلب، أسۍ وَنو کہِ یُس ہسا یہِ پیٖس آف مایِنٛڈ چھُ یا یُس ہسا سیرینِٹی آف مایِنٛڈ چھُ، سُہ نہ ہسا چھُنہٕ أمِس منٛز اَتھ منٛز لَبنہٕ یِوان کینٛہہ۔ سو پیٖریڈ آف ایڈولِسٮ۪نس یُس چھُ، اَوَے ہسا آو وَننہٕ کہِ یہِ ہسا چھُ marked by emotional storm and stress. یعنی یہِ ہسا چھِ، اَتھ منٛز ہسا چھِ بالکل اِموشنل اپ ہیولز پٲدٕ گژھان، اِموشنل سٹارم تہٕ سٹرٛس پٲدٕ گژھان۔ کینٛہہ کیریکٹرسٹکس، کینٛہہ چینجز وٕچھو، یِم ہسا یِم ٹُک پلیس یِمن منٛز گٔے۔ گۄڈٕنیُکُے چھِ ہائٹننگ آف اِموشن۔ گوٚو، یہِ ہسا چھو تۄہہِ پَیی کہِ یَتھ منٛز یُس، it is a period of heightened emotionality. گوٚو، یَتھ پیٖریڈس منٛز یُس ہسا یہِ بچہِ تہٕ بچی چھِ، اَتھ منٛز چھِ اِموشن بالکل پیٖکس پٮ۪ٹھ واتان۔ تہِ کیٛاہ مطلب گوٚو؟ ایڈولِسٮ۪نٹس یُس چھِ، یِم چھِ اِموشنلی ڈِسٹٔرب آسان، چاہے یِمن فزیکل ڈیولپمنٹ آسہِ یا چاہے یِمن ڈیو ٹُو فزیکل ڈیولپمنٹ ٲسۍتن یا ڈیو ٹُو سیکچُول ڈیولپمنٹ ٲسۍتن۔ گوٚو، تیٚلہِ وَنو، تِہِنٛدۍ اِموشنز چھِ آسان بالکل ویری اِنٹینس۔ اگر ہسا اَتھ منٛز ایڈولِسٮ۪نٹ باے یا گرل ہیٹ کرِ، یعنی اگر ہسا یِم کٲنٛسہِ ہیٹ کرن، he or she hates strongly. When he falls in love, he does so passionately. گوٚو، تیٚلہِ وَنو، اِموشن چھِ یہِ بالکل پوٗرٕ پٲٹھۍ اظہار کران، ہائٹننگ اَمِچ ہاوان۔ So emotions of the adolescents یِم چھِ، یِم ہسا چھِ آران ایکسٹریمزن پٮ۪ٹھ آسان۔ ٹھیٖک۔ سو ہائٹنڈ اِموشنلٹی یُس چھِ، یہِ ہسا چھِ ایویڈنٹ۔ کِتھ پٲٹھۍ؟ یِم چھِ کران منٛز نیل بایٹنگ تہِ، ٹینشن تہِ آسان یِمن، کانفلکٹس آسان، کارلز وِتھ پیرنٹس، یا یِم چھِ منٛز کارل کران سِبلنگن سۭتۍ یا منٛزٕ کلاس میٹس سۭتۍ۔ سو اَمہِ سۭتۍ کیٛاہ چھِ تران فِکرِ؟ یہِ ہسا چھِ ہائٹننگ آف اِموشن۔ سو وۄنۍ توٚروٕ تۄہہِ فِکرِ، ایڈولِسٮ۪نس یۄس چھِ، یہِ ہسا چھِ age of emotional upheavals. So there is no mental peace or there is no mental calm. سمجھ چھا یِوان؟ For the adolescent and no serenity of mind is present in them. سمجھ چھا؟ سو پیٖریڈ آف ایڈولِسٮ۪نس یُس چھِ، یہِ ہسا چھِ بالکل مارکڈ گژھان کَمہِ سۭتۍ؟ اِموشنل سٹارم سۭتۍ، اِموشنل سٹرٛس۔ کینٛہہ کیریکٹرسٹک یُس مےٚ گۄڈٕنیُک ووٚن، that is heightening of emotion. It is a period of heightened emotionality. Adolescents یِم چھِ، یِم چھِ آسان اِموشنلی ڈِسٹٔربڈ، چاہے یِمن فزیکل ڈیولپمنٹ ٲسۍتن یا سیکچُول ڈیولپمنٹ ٲسۍتن۔ سو دِیر اِموشنز چھِ آسان تیٖتیٛاہ اِنٹینس، تیٖتیٛاہ اِنٹینس۔ اگر ہسا اَتھ منٛز ایڈولِسٮ۪نٹ ہیٹ کرِ، سُہ کرِ ہیٹ سٹرانگلی۔ اگر ہسا یہِ fall in love, he does so passionately. So emotions of adolescent یُس چھِ، یِم ہسا چھِ آران ایکسٹریمز آسان۔ ہائٹنڈ اِموشنلٹی یُس چھِ، یہِ چھِ ایویڈنٹ کَمہِ سۭتۍ؟ یِم چھِ ہاوان اکھ اظہار، فار ایگزامپل نیل بایٹنگ، یِم چھِ آسان، کیٛاہ چھِ وَنان سُہ، نَم کھٮ۪وان، یعنی نَم ژٔشان، یا ٹینشن چھُ آسان یِمن، کانفلکٹ گٔے، چھِ ژٕ وَنان یِم لڑایہِ مالٮ۪ن ماجٮ۪ن سۭتۍ، گٔے بٲیِس بیٚنہِ سۭتۍ، گٔے کلاس میٹس سۭتۍ۔ دوٚیِم کیٛاہ سا چھِ؟ ویریشنز اِن اِموشنل موڈس۔ أسۍ وٕچھو یِمن ہُنٛد یہِ کیٛاہ اِموشنل موڈ یُس یہِ ایڈولِسٮ۪نٹس چھِ آسان، سُہ ہسا چھِ بالکل ویری گژھان۔ کتہِ پٮ۪ٹھ گژھان؟ ایلیشن ٹُو ڈپریشنس پٮ۪ٹھ۔ سو تیٚلہِ وَنو، أکِس مِنٹس منٛز چھُ آسان young adolescent up in the clouds، تہٕ نیکسٹس منٛز چھِ وٕچھان he is in the depths of despair. یعنی گٔے چھِ آسان یِم کتھ منٛز؟ بالکل ہسا چھِ آسان اِن the clouds, أسۍ کرو ہُہ تہٕ أسۍ کرو یہِ۔ مگر پتہٕ چھِ آسان کینٛہہ ٹایمہٕ پتے تیوٗتاہ یِم ٹینشن، یِم چھِ آسان بالکل ڈیپتھس آف ٹینشنس منٛز، ڈیسپیرس منٛز۔ He sometimes thinks of committing suicide. یہِ چھُ منٛزٕ دپان، ہے، بہٕ ژھٕنہٕ ہا پنُن پان کیٛاہ وُڑٲیِتھ، میٲنِس خۄدکٔشی کٔرِتھ۔ From tears to laughter, from self-confidence to self-depreciation, from selfishness to altruism, and from enthusiasm to indifference. یِم ہسا چھِ سارے کامن ریئیکشنز آسان ینگ ایڈولِسٮ۪نٹن۔ So it is clear that adolescents یِم چھِ، یِم نہ سا چھِنہٕ کنسسٹنٹ آسان پننٮ۪ن اِموشنن پٮ۪ٹھ کینٛہہ۔ یِہُنٛد اِموشنز یِم چھِ، یِم چھِ فلکچُویٹ گژھان ویری فریکوینٹلی۔ اگرے وٕچھو، اکارڈنگ ٹُو راس، اڈولیسنٹ یوتھ چھُ، یہِ ہسا چھِ لِو کران an intensely emotional life in which we can see once more rhythm of positive and negative phases of behavior in his constant alteration between intense excitement and deep depression. So this is why this period is often designated as period of stresses and period of strain. سمجھ چھا یِوان؟ سو یتھ منٛز ہسا چھِ بالکل گژھان کیٛاہ؟ ویریشن۔ سو اِموشنل موڈس یِم چھِ، یِم چھِ ویری گژھان کتہِ پٮ۪ٹھ؟ ایلیشن ٹُو ڈپریشن۔ أکِس منٹس منٛز چھِ آسان بالکل adolescent up in the clouds, نیکسٹس منٛز چھِ آسان ڈیپتھس آف ڈیسپیرس منٛز۔ یہِ ہسا چھُ منٛزٕ سیوسایڈ کرنہٕ خٲطرٕ تہِ یژھان کیٛاہ؟ یہِ چھُ سونٛچان تتھ مُتعلق تہِ۔ گہے چھِ یہِ وۄدان، گہے چھِ زیادٕ زیادٕ آسان، سمجھ چھا؟ گہے چھَس آسان پانس پٮ۪ٹھ کانفِڈنس، گہے چھَس پنٕنۍ کانفِڈنس تراوان چھِ، گہے چھِ خۄد غرض آسان، مگر گہے چھِ دپان بہٕ ہسا کرٕ بیٚیِس ہیلپ، مگر گہے چھُس جوش تہٕ جلوٕ آسان، مگر گہے چھِ اِنڈِفرنس ہاوان، سمجھ چھا؟ یِم چھِ أمِس کامن کیٛاہ رِیَکشنز یِمن ینگ اڈولسنٹس آسان۔ سو تیٚلہِ وَنو یِہنٛز اِموشن یِم چھِ، یِم چھِ فلکچُویٹ گژھان، ویری کیٛاہ؟ فریکوینٹلی۔ اَوَے ووٚن مےٚ کہِ اِموشنل موڈسن منٛز ہسا چھِ تیٚلہِ یِمن منٛز ہسا چھِ ویریشنز یِوان۔ تۄہہِ آوٕ کتھ سمجھ؟ اَوَے موٗجوٗب ووٚن اتھ پیٖریڈ یُس چھُ، یہِ ہسا چھِ ڈیزِگنیٹ یِوان کرنہٕ period of stresses and period of strains. وۄنۍ کیٛاہ سا چھِ بیٛاکھ؟ اِموشنز چھِ not under control. تۄہہِ چھو پَے اِموشنز آف اڈولیسنٹس یِم چھِ are not under control. اتھ منٛز چھِ outbursts of temper are often noticed in this emotional makeup during this period. He remains tense and anxious during this period. مےٚ ووٚن اتھ منٛز چھِ فِزیالجِکل پرابلم تہِ گژھان، سایکالجِکل پرابلم تہِ۔ گٔے چھِ فزیکل ڈیولپمنٹُک تہِ ٹینشن آسان، گٔے چھِ سیکچُول ڈیولپمنٹُک تہِ ٹینشن آسان۔ تیٚلہِ کیٛاہ چھِ؟ He is emotionally unstable. یتھ منٛز چھِنہٕ أمِس اِموشن کنٹرول روزان گژھان کینٛہہ۔ یہِ چھُ اِموشنلی آسان unstable. He does not tolerate the over strictness of parents and teachers. دَپان اگر أمِس اتھ سٹیجس پٮ۪ٹھ اوور سٹرکٹنیس ہاوو، چاہے یہِ مٲلِس ماجہِ ہٕنٛدِ طرفہٕ آسہِ یا ٹیٖچرن ہٕنٛدِ طرفہٕ، یِم چھِ بالکل رِوولٹ کران، یِم چھِنہٕ یہِ برداشت ہٮ۪کان کٔرِتھ کِہیٖنۍ، اَوَے چھِنہٕ أمِس اِموشنل کنٹرولس پٮ۪ٹھ آسان کینٛہہ۔ بیٛاکھ چھِ کمپلیکسِٹی۔ تہِ کیٛاہ مطلب گوٚو؟ اڈولیسنٹس یِم چھِ، یِم ہسا چھِ نمبر آف اِموشنل اپہیولز تہٕ سٹارمز کیٛاہ فیل کران، ٹھیٖک چھا؟ یِم اِموشنل ڈیولپمنٹ چھِ، یِم چھِ کمپلیکس بنان by the experience he gets in his environment. اینوارنمنٹس منٛز یِم تہِ یِم ایکسپیرینس گین چھِ کران، تہٕ أمِس کیٛاہ چھِ اِموشنل ڈیولپمنٹ ہسا چھِ زیادٕ زیادٕ تیٚلہِ أمِس کمپلیکس بنان۔ بیٛاکھ چھِ یہِ شِکار گژھان ڈیولپمنٹ آف انفیریارٹی کمپلیکس۔ واریاہ اڈولیسنٹس یِم چھِ، یِم ہسا چھِ ڈیولپ کران فیلنگس آف انفیریارٹی کمپلیکس۔ کر؟ When they are not provided proper، ییٚلہِ نہٕ یِمن لو یِوان چھِ پوٗرٕ دِنہٕ کِہیٖنۍ، ایفیکشن یِوان دِنہٕ چھِنہٕ، کیرِنگ تہٕ ریرِنگ یِوان چھِ کرنہٕ کینٛہہ، when their needs are not fulfilled، یِم ہسا چھِ شِکار گژھان کَمِکۍ سا؟ انفیریارٹی کیٛاہ؟ Complex. If an adolescent suffers from inferiority complex، اگرے وۄنۍ یہِ سفر گوٚو کَمیُک سا؟ Inferiority complex, he may try to run away from home، یہِ ہسا چھِ ژلان کَتہِ سا؟ گرِ چھِ ژلان۔ In search of better environment، یژھان چھُ توٚت گژھُن ییٚتٮ۪تھ أمِس کیٛاہ، سُہ فیوریبل اینوارنمنٹ میلہِ۔ مگر if the adolescent becomes too much perplexed، اگر ہسا یہِ کُنہِ لٹہِ زیادٕ کنفیوٗجنُک شِکار گژھِ، شیشہِ پُنجُک شِکار گژھِ، ٹینشنُک شِکار گژھِ، he may sometimes even think of committing suicide، تیٚلہِ چھُ کُنہِ لٹہِ یہِ یژھان کیٛاہ سا؟ سیوسایڈ تہِ کرٕنۍ۔ گوٚو أسۍ چھِ کران کتھ وٕنکیٚس کہِ یُس ہسا یہِ انفیریارٹی کمپلیکس چھِ، اڈولیسنٹ بچہِ ہسا چھِ اتھ منٛز انفیریارٹی ہُنٛد شِکار گژھان۔ اگر نہٕ یِمن proper love, proper affection, proper care یی کرنہٕ کِہیٖنۍ، یا اگر نہٕ تِہنٛدۍ نیٖڈس تہٕ ڈِمانڈ سیٹسفاے گژھنہٕ کِہیٖنۍ، اڈولیسنٹ یُس چھُ، یہِ چھُ سفر گژھان انفیریارٹی کمپلیکسس نِش، یا چھُ یہِ منٛزٕ ژلان گرے، یا منٛزٕ کمہِ خٲطرٕ؟ For better environment. اگر ہسا یہِ پٔرپلیکس زیادٕ گوٚو، تیٚلہِ کیٛاہ چھُ یہِ کران کٲم؟ یہِ ہسا چھُ کمِٹ کران تیٚلہِ کیٛاہ سا؟ سیوسایڈ۔ وٕچھو، بیٛاکھ emotional characteristic or emotional change چھِ، that is sexual frustration. تۄہہِ چھو پَیی، اڈولیسنٹس یہِ چھِ، یِمن چھِ گریٹر ٹینڈنسی آسان انٹرسٹ ہاوان in opposite sex, that is boy versus girl, or a developing friendship with the members of opposite sex. یعنی کہِ باے تہٕ گرل، یِمن ہسا چھِ بالکل آسان گریٹر ٹینڈنسی کہِ یِم چھِ ہاوان اکھ أکِس سۭتۍ انٹرسٹ، آر یِم چھِ یژھان فرینڈشپ کرٕنۍ with the members of opposite sex. گوٚو، all this results in the، اتھ منٛز کیٛاہ چھِ؟ اتھ منٛز چھِ ہٮ۪کان پتہٕ سیکچُول فرسٹریشن یِتھ کمن؟ یِمنٕے ایمنگ اڈولیسنٹس۔ وۄنۍ چھِ بیٛاکھ، اتھ منٛز چھِ بیٛاکھ feature, day dreaming and fantasy. یُس یہِ آلموسٹ آل اڈولیسنٹس یِم چھِ، یِمن چھِ ہاے ہوپس آسان، ہاے ایسپریشنز آسان۔ کمہِ خٲطرٕ؟ فار فیوٗچر لایفہِ خٲطرٕ۔ There are some adolescents who work hard in their life. واریاہ اڈولیسنٹس چھِ تِم، یِم ہسا دۄہ رات محنت چھِ کران and follow a realistic approach to satisfy their hopes and aspiration. تِم چھِ بالکل اکھ اصل وتھ فالو کران تاکہِ سٲنۍ ہوپس، ایسپریشن یِم کِتھ پٲٹھۍ ہٮ۪کو أسۍ سیٹسفاے کٔرِتھ۔ There are many adolescents who do little to realize their hope. مگر واریاہ اڈولیسنٹس چھِ سٹوٗڈنٛٹٕس چھِ تِم، یِم نہٕ یژھان چھِ پننہِ ہوپٕس، پننہِ ایسپریشن فُلفِل کرنہِ کینٛہہ۔ تِمن کیٛاہ چھُ گژھان؟ They do not follow a realistic approach. یِم نہ سا چھِنہٕ اکھ ریئلسٹک اپروچ تیٚلہِ فالو کران کِہیٖنۍ۔ امہِ سۭتۍ کیٛاہ گژھِ؟ They develop a habit of day dreaming. یِم چھِ ہٮ۪کان، یِم کیٛاہ چھِ، یِم چھِ أسۍ ڈے ڈریمنگ منٛز چھِ یِم شِکار گژھان، یا یِم کیٛاہ چھِ کران؟ Building castles in the air. یِم چھِ تیٚلہِ فینٹیسی ہُنٛد شِکار کیٛاہ گژھان۔ سمجھ چھا یِوان؟ سو أسۍ وَنو ڈے ڈریمنگ تہٕ فینٹیسی منٛز چھِ تِم ایڈولیسنٹس آسان، یِمن نہٕ ریئلسٹک اپروچ آسہِ کِہیٖنۍ، یا یِمن ہسا شاباش ہوپٕس تہٕ ایسپریشن ہاے آسن نہٕ کِہیٖنۍ، یا یِم ہسا صرف یہِ وَنان أسۍ کرو ہُہ تہٕ أسۍ کرو یہِ، کرو نہٕ کِہیٖنۍ۔ یِم چھِ یِہوٚے سُہ ہواہَس منٛز سُہ قلعہٕ بَناوُن۔ سمجھ چھا یِوان؟ یِم چھِ ڈے ڈریمنگ منٛز زیادٕ آسان، to build the castles in the air. سو بیٛاکھ کیٛاہ سا چھِ اَتھ منٛز؟ Common emotional patterns. أسۍ وٕچھو کہِ اگر ہسا یِم ایڈولیسنٹ چھِ، یِمن کم کم کامن اِموشنز چھِ۔ موسٹ اِمپارٹنٹ اِموشنل پیٹرن اگر یہِ ایڈولیسنٹس وٕچھو، سُہ چھُ لو، سُہ چھُ اینگر، سُہ چھُ جیلسی، سُہ چھُ فِیر، سُہ چھُ وری، سُہ چھُ اینوی۔ یِم ہسا چھِ کامن یِمن اِموشنل پیٹرن۔ گوٚو تیٚلہِ وَنو یِم چھِ اِموشن اَسہِ منٛز تہِ سارنٕے منٛز۔ أسۍ وٕچھو ایڈولیسنسس منٛز کیٛاہ چھِ اَمیُک زیادٕ کیٛاہ فلکچُویشن گژھان۔ گۄڈٕنیُک چھُ اَتھ منٛز emotion of love. Emotion of love چھُ، اَتھ منٛز چھُ یہِ ایڈولیسنٹ باے یا گرل، یہِ ہسا چھِ، اَتھ چھِ اَکھ کیٹَگری چھِ اَتھ منٛز آٹو اِراٹِسِزم۔ سُہ کیٛاہ گوٚو؟ Self love. یِم چھِ آسان بالکل گٲنٛٹہٕ واد شیٖشَس نِش بِہِتھ، گٲنٛٹہٕ واد آسان باتھ روٗمَن منٛز پَنُن پان میک اپ کران، بیوٹِفاے کران۔ یِم چھِ زیادٕ سیلف کانشس آسان، یِم چھِ پننہِ باڈی زبردست لو کران، یِم چھِ قۭمتی ڈرٛس تہِ لاگان to attract the attention of others. سو یہِ چھِ emotion of love in the form of autoeroticism. دوٚیِم چھُ اَمہِ کُے اِموشن آف لو کِتھ پٲٹھۍ چھِ یِم اظہار کران؟ ہوموسیکچُویلٹی تہٕ ہیٹیروسیکچُویلٹی۔ وٕچھِو، ہوموسیکچُویلٹی گوٚو بایز چھِ mix with boys, girls with the girls، مگر یہِ چھِ اَتھ منٛز۔ مگر اگرے أسۍ وٕچھو ہیٹیروسیکچُویلٹی کیٛاہ سا چھُ، اَتھ منٛز چھُ باے ؤرسز گرل یا گرل ؤرسز کیٛاہ باسہِ، تہٕ اَمہِ سۭتۍ تہِ چھِ یِم پننٮ۪ن اِموشنز آف لَوُک تیٚلہِ اظہار ہٮ۪کان کٔرِتھ۔ دوٚیِم کیٛاہ سا چھِ؟ Emotion of anger. تہٕ اینگر تہِ چھُ بیٛاکھ اکھ کامن اِموشن یِمن ایڈولیسنٹن منٛز۔ ایڈولیسنٹ ہسا چھِ زیادٕ اینگری تَمہِ وِزِ گژھان، ییٚمہِ ساتہٕ سُہ ٹیٖز یی کرنہٕ، ریڈِکیوٗل یی کرنہٕ، کرٹِسایز کرنہٕ، یا ییٚمہِ ساتہٕ تٔمِس پٮ۪ٹھ لیکچرنگ یی کرنہٕ۔ سمجھ چھا یِوان؟ سو اِموشن آف اینگر۔ ترٛیٚیِم کیٛاہ سا چھِ؟ Emotion of worry. تۄہہِ چھو پَیی کہِ یُس ہسا یہِ فِکر تھاوٕنۍ، یہِ تہِ چھُ اکھ اِموشن کہِ سکوٗل ؤرٕک ہسا چھُ most common source of worry. کیٛازِ ییٚلہِ یِمن کالہٕ تہِ ٹیسٹ، صُبحس تہِ ایگزام کَتھ سکوٗلس منٛز، یہِ چھُ یِوان ماننہٕ چیٖف سورس آف ؤری۔ یِمن چھِ زیادٕ پریشٲنی واتان، فِکر واتان۔ سو یِم چھِ اظہار کران کَمہِ ساتہٕ؟ Emotions of worry. بیٛاکھ چھِ اِموشنز آف جیلسی، کہِ یُس یہِ ینگ ایڈولیسنٹ چھِ آسان، بالکل چھِ آسان یِم جیلس ٹُوٲرڈز their پیٖرس، یعنی کہِ یِم ہسا یِمن کلاس میٹس چھِ آسان یا یِمن آسان مور پرِولیج چھِ آسان، مور سٹیٹس، چاہے امیٖری ہُنٛد، چاہے قٲبلیت آسہِ، بالکل چھِ ہاوان۔ پٔٹِکیوٗلر چھِ اَتھ منٛز سفر کورِ آسان۔ سمجھ چھا یِوان؟ Emotion of jealousy. یِم یِم ینگ ایڈولیسنٹ چھِ، یِم چھِ جیلس آسان، چاہے کلاس میٹ یا پیٖرس، یِم زیادٕ برایٹ آسہِ، پرِولیج آسہِ، قٲبِل آسن زیادٕ تَمہِ سۭتۍ۔ گوٚو تیٚلہِ وَنو أسۍ أزۍ کَتھ کہِ أسۍ چھِ اصلی پَران emotional changes or emotional characteristics of adolescence stage. سو یَتھ منٛز کیٛاہ کیٛاہ کوٚر اَسہِ مینشن؟ بالکل، اَسہِ کوٚر یَتھ منٛز ہائٹننگ آف اِموشن تہِ چھُ اَتھ منٛز، variation in emotional moods, emotions not under control، بیٛاکھ کمپلیکسِٹی ہُنٛد شِکار گژھان، انفیریرٹی کمپلیکسُک شِکار گژھان، sexual frustration because of physical development یا سیکچُوَل ڈیولپمنٹ، ڈے ڈریمنگ تہٕ فینٹیسی منٛز، کیٛازِ کینٛہہ ایسپیریشنز چھِ تِم یِم فُلفِل چھِ گژھان، مگر کینٛہہ چھِ تِم یِم نہٕ فُلفِل چھِ یِمن گژھان کِہیٖنۍ۔ أڑۍ چھِ اَتھ منٛز ڈے ڈریمنگ منٛز زیادٕ آسان، فینٹیسی ہُنٛد شِکار گژھان۔ کینٛہہ اِموشنل پیٹرن چھِ آسان، اِموشنز آف لو، مثال کے طور پر آٹو اِراٹِسزم، سیلف لو، یَتھ منٛز یہِ پننِس پانس واتان زیادٕ، کھٮ۪وان چٮ۪وان زیادٕ، شیٖشس نِش آسان زیادٕ، پننہِ باڈی، باتھ روٗمس، ویئر کران costly clothes to attract the attention of others. یِتھَے کٲٹھۍ چھُ ہوموسیکچُویلٹی تہِ اَتھ منٛز، باے ؤرسز باے یا گرل ؤرسز گرل۔ یِتھَے کٲٹھۍ چھِ ہیٹیروسیکچُویلٹی، یِم تہِ ہسا چھِ لبنہٕ یِوان اَتھ منٛز in the form of love. بیٛاکھ چھِ اِموشنز آف اینگر۔ تہٕ اینگر ووٚن مےٚ گۄڈٕنیتھٕے کہِ یہِ تہِ ہسا چھِ یِمن نوٚن نیران تَمہِ وِزِ، ییٚمہِ ساتہٕ یِم ٹیٖز، ریڈِکیوٗل یا کرٹِسایز یِن یا لیکچرنگ کرنہٕ۔ ترٛیٚیِم چھِ اِموشنز آف کیٛاہ سا؟ ؤری۔ سکوٗل ؤرٕک یُس چھِ، یہِ ہسا چھِ کامن سورس آف ؤری یِوان، چاہے اَتھ منٛز ٹیسٹس ٲسِن، ایگزامینیشن سکوٗل، یِم چھِ چیٖف سورس یِوان ماننہٕ۔ تہٕ اِموشن آف جیلسی، یہِ تہِ چھِ یِمن ینگ ایڈولیسنٹن منٛز یہِ کامن آسان۔ کہِ میٲنۍ رِکویسٹ چھِ یُتُے کہِ یِم تُہۍ یِم لیکچر، یِمن ٲسۍزیو اِمپاٹنٹ پوینٹ، یِم ٲسۍزیو نوٹ بُک پٮ۪ٹھ بناوان، ٹھیٖک چھا سا؟ اِمپاٹنٹ پوینٹس ٲسۍزیو پٮ۪ن ڈاوُن کران، تہٕ اِنشاء اللہ ییٚمہِ ساتہٕ تہِ اَتھ سِلبس نیرِ، پَتہٕ کۭژاہ چینج آسٮ۪س، سُہ تہِ کَرو أسۍ ٹایم اینڈ اگین، تہٕ سُہ کَرو أسۍ سیٹِسفاے تۄہہِ کرنٕچ کوٗشِش۔ کہِ ہوپ تۄہہِ آسِوٕ یہِ ویٖڈیو پسنٛد آمُت۔ May God bless you. Thank you.